وٲلۍ ٲسۍ زٕ ستارٕ، کٔنۍ چھِ گژھان آب، کٔنۍ چھِ گژھان آب۔ مولائے کائنات سٕنٛدِ گوشے نازنیٖنن وٲژ یہِ روایت۔ یہِ کیٛاہ چھُ وَنان؟ أمیٖر المومنیٖنن تُل ستہِ لٹہِ یہِ علم، ستہِ لٹہِ ٹھاسُن کنٮ۪ن منٛز۔ بیٚیہِ گٔے بنٛد۔ ہُہ چھُ مرحب أمِس وَنان، دوٚپُن، "یہِ کیٛاہ؟" دوٚپنس، "یہِ چھُنہٕ سُہ کینٛہہ، یہِ مےٚ ژےٚ وَنے، یہِ چھُنہٕ سُہ کینٛہہ، یہِ چھُ اَمہِ کھۄتہٕ بالاتر۔" گوٚبرا، ما چھکھ آب یور؟ یہِ چھُ تَمہِ کھۄتہٕ بالاتر۔ پَتہٕ کِتھ گژھو؟ مےٚ چھُنہٕ جنگِ خیبرُک تۄہہِ وَنُن کِہیٖنۍ، مگر عزادارو، أمۍ سٕنٛدِ سۭتۍ دستِ مُبارک کَنہِ گژھان آب۔ وۄنۍ کیٛازِ گژھن نہٕ دوستدارن ہٕنٛدۍ دِل آب؟ کیٛازِ أمِس چھُنہ پۄتہٕ دۄہ پیوٚمُت کربلا؟ أمۍ 7، 9، 10، 8، یِم چھِ پنجتن پاکن صرف بغیر امام حسین آمٕتۍ قہار تُلنہٕ خٲطرٕ پیغمبر خدایس، حسن مجتبیٰ ہس، امیر المومنین جناب زہرا۔ وٕچھِو، آز کۭتیاہ لُکھ چھِو ییٚتٮ۪تھ جمع گٔمٕتۍ۔ تُہۍ وٕچھِو تواریٖخس منٛز ہُمن کٔژ کٔژ نفر آیہِ۔ کانٛہہ ما آو تَتُک یِمن، مگر بہٕ دَپس، مولا، وٕچھ، آز کۭژاہ پھُلے چھےٚ ییٚتہِ۔ یِم چھِ تۄہہِ یٲری کرنہٕ خٲطرٕ آمٕتۍ، ودنہٕ خٲطرٕ آمٕتۍ۔ گۄڈٕ امام حسنس دیُت۔ اوس جگرس 70 پرکار۔ بارہس مٔرِتھ توبدس تیٖر باران تتہِ گوٚو۔ بس، بِہِو پتھر، بِہِو پتھر۔ نیکھ روضہ رسولس منٛز، دوٚپُس، أمۍ سۭتۍ چھےٚ جاے ییٚتہِ۔ مگر عزادارو، کِتھ کٔنۍ کوٚرُکھ وۄنۍ دفن؟ حدیث یُس امام حسنس وتہِ، بیٚیہِ امام حضرت مسلمس، أزکِس وقتہٕ کِس شہیدس وتہِ۔ یِم چشمہٕ وٕچھن نہٕ نار دُنیا، نہ وٕچھن ٲخرت۔ اکھ سون کوٚرُکھ دفن تِمو۔ جناب زہرا لٔگِو سانہِ مٲلِک، مگر بہٕ کرٕ تُہنٛدِ خدمتس منٛز عرض، ییٚلہِ پانہٕ آسہِ گوٚبرٕ مول دۄکھٕ لد، یہِ وَنہِ نا گوٚو لولہٕ گوٚبرس، جنتہٕ کِس جوانس، ییٚمۍ پیغمبر خدایَن روزٕ تھایہِ، امیر المومنینن تھایہِ روزٕ، حضرت زہران تھایہِ روزٕ، بیمار ٲسۍ یِم پیٚمٕتۍ۔ مگر عزادارو، وٕنکٮ۪س کُس چھُ وَدَن وولا؟ بہٕ وٕچھٕ کُس وَدٮ۪کھ، مگر پَتھر بِہِتھ ؤتھۍزیو، پَتھر بِہِتھ۔ دَپان شیرِ خۄداے سٕنٛدِ پوترٕ مرگو ؤنِو۔ خدا تھٲینو أمۍ سٕنٛدے پاسہٕ مےٚ گۄناہ گارس سان۔ سارنٕے پتہٕ سایہِ بحال۔ یِم بے اولاد چھِ، تِمن کٔرِو یہِ دے پاس اولادِ صالح عطا۔ مدِ نظر چھُ کینٛژو سوال کوٚرمُت، خدایا شفیع جی امام حسین آخری حالاتش ییٚتہِ ساتن کٔرٕکھ اولادِ صالح عطا۔ آ دوست دارو ؤنِو۔ حضراتو، امام حسین ودان علی اکبرس، امام حسین ودان علی اکبرس، مگر امام حسینس ودان امیر المومنین۔ تُہۍ ہیٚکِو نَرِ تُلِتھ، مگر بہٕ وَنَے، ؤنِو۔ وۄنۍ اوس أتھۍ زارس تیل کران امیر المومنین۔ خدا تھٲینو پوٚتُر صاحب۔ آ۔ اولادن کٔرِنۍ ییٚتھۍ ساتس میانہِ۔ مےٚ گۄناہ گارس چھِ التماس واریاہ کوٚرمُت۔ بہٕ آز حضرت مجتبیٰ علیہ السلام، بیٚیہِ أمۍ سُنٛد یتیٖم شہزادٕ قاسمن منٛز وسیٖلہٕ۔ ییٚتھۍ ساتس منٛز کٔرِکھ اولادِ صالح عطا۔ بس، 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 ٹایم چھُ مےٚ کم۔ مےٚ چھُ ٹایم۔ ہے، وَن حظ بیٚیہِ، وَن حظ بیٚیہِ، وَن حظ بیٚیہِ۔ بس، بیٚیہِ پَتہ ژٕ وَنو۔ مگر وۄنۍ کَمہِ ساتَس؟ طوٗفان کُس حظ بَنیو؟ ییٚتہِ چھِ پوٚترٕ مٲلۍ، ییٚتہِ چھِ حاج صٲب، ییٚتہِ چھِ اِمام حسینٕنۍ زوار، یِم تُلَن نَرِ۔ دَپان پوٚترٕ مالیو مور حظ ییٚلہِ شووُس مور۔ میانہِ أچھ یِمن أچھن فدا۔ سُہ اوس نوگُلس اصغرس اکھ کوٚڑمُت بند، گُل بازو بندس شاندٕ کنہِ تھاوان اوس۔ بیٚیہِ نرِ الران ہو ہو کران اوس۔ امام حسین، پوٚترٕ مول، دیو یہِ علی اصغری خالق۔ آمین۔ أسۍ چھِ آمٕتۍ یَتَتھ، بہٕ نہٕ بِہِتھ، بہٕ چھُس ہلم دٲرِتھ آمُت حضرت۔ خدایا، اَسہِ سارنٕے ہٕنٛدٮ۪ن مُشکِلن کر آسان۔ آمین۔ دُنیاہکٮ۪ن تہٕ دُنیاہکٮ۪ن ٲخرتکٮ۪ن مُشکِلن کر آسان۔ آمین۔ بس میٛٲنۍ جوٲنی لٔج نہٕ۔ ذٲکرس آمُت یاد۔ کیٛاہ سنا تیٚلے زِندٕ آسی کیٛاہ سنا تُلِو نا نٮ۪رِ شیرِ خۄدایَس سۭتۍ۔ کیٛاہ سنا تیٚلے زِندٕ آسہِ کربلا۔ خاص کیٛاہ وَنہِ مےٚ جناب؟ بِہِو پتھر، بِہِو پتھر۔ امام حسین پاس مےٚ دیٖزیو معٲفی۔ وقت چھُ سٮ۪ٹھاہ نہایت تنگ۔ خار ہنس نہٕ مورن شاید مسجد منٛز کانٛہہ بٮ۪مار دارا یا بٮ۪مارا روزِ نہٕ اکھ جوان آیہِ سادٕ۔ خدایا، شفیع بیماری کر۔ بٮ۪مارن شفا۔ ییٚلہِ کانٛہہ تہِ بٮ۪مارن شفا۔ یتھ مسجد منٛز چھِ بٮ۪مار، تِمن تہِ شفا۔ یِم مدِ نظر بٮ۪مار، تِمن تہِ بخش شفا۔ تُلِو سا رس رس نرِ۔ کڑ ہن نہٕ بٮ۪مارِ کربلا۔ گُلے۔ کٔرمٕژ جوٲنی پیٚیو پدر۔ امام حسین چھم ترٛے۔ یہِ زان میون مولا، امام حسین بیٚیہِ حضرت سکینہ، مےٚ کیٛاہ چھُ أنٛدرٕ کِنۍ گُزران؟ مگر دوستدارو، وۄنۍ ما سۄ جوٲنی، کیٛاہ چھَس وَنان، تُہۍ پیٚیہِ سُہ پتھر۔ أمِس ہاے زِندٕ آسہِ ہا حضرت عباس، سُہ ساری۔ میٲنۍ جوٲنی فدا، میٲنۍ جوٲنی لٔگِتھ۔ کینٛہہ چوتری علی اکبر روٗزِو استاد کٔرِو دِل۔ أمِس آے آسہِ زِندٕ کوٗتاہ سُہ ساری۔ بس، جوان، جوانو، پیٚیِو پتھر، ووٚنمو جوٲنی۔ پیٚیِو پتھر، پیٚیِو پتھر۔ مگر میٲنۍ پوٚپ گٔے، ییٚلہِ سوال کرنہٕ یِوان، دَپان، یہِ چھُ امام حسنٕنۍ کوٗر۔ أمِس چھُ امام حضرت عباس۔ سوال حضرت۔ بس، جوٲنی وندے، جوٲنی وندے۔ بس، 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 جوٲنی وندو، بس۔ بیٚیہِ کیٛاہ وَنکھ؟ امام حسین زوارا کۄس شیٚش روزان؟ اگر یپٲرۍ کِنۍ یِوان زوار، یِم وَنن، خۄدا تھٲینو تُہنٛدٮ۪ن کورٮ۪ن، میانٮ۪ن کورٮ۪ن سلامت۔ یِم صاحبانِ مُشکِل چھِ، خۄدایا التماس چھُ کوٚرمُت، حضرت سکینن مےٚ۔ مگر بیٚیہِ کیٛاہ وَنکھ میٲنۍ پۄپھِ؟ تہٕ بیٚیہِ تُہۍ بوٗزِو، یہِ چھُ مارمٕژ مٲر۔ تُہۍ بوٗزتو، تُہۍ کیٛاہ چھِو درندگی کران؟ یہِ چھُ مارمٕژ مٲر۔ امام حسین چھو بیٚیہِ پتہٕ سٲری۔ بہٕ وَنہٕ کُن دۄن یِمن زوارن اَسہِ، یِم امام حسین دوستدار آمٕتۍ۔ بیٚیہِ کیٛاہ وَنکھ؟ تہٕ بیٚیہِ بیٛاکھ چھُ مٲلۍ رَژھن کورِ، چھُ مٲلۍ رَژھن کورِ لگان ڈُلہٕ۔ بس، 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 بہٕ وَنو جوٲنی۔ مگر وُنہِ گوٚو کمٕے کال تہٕ بس حُکم آو سعد سُنٛد، اہلِ بیت کٔڑِو۔ مگر ییٚمہِ ساتہٕ یِم کٔڑِکھ، خدایا شفیع چھِ ژوٗرِم اِمام زین العابدین۔ خدایا شیعن سیدن مومنن، ییٚمہِ سٕنٛدِس بٮ۪مارس سانٮ۪ن بٮ۪مارن۔ ییٚلہِ یِم واتنٲیِکھ شامس منٛز، پیادٕ ننہٕ وٲلۍ بے پلن ووٗنٛٹن پٮ۪ٹھ، مگر اکھ رٮ۪وایت چھِ، تتہِ چھُ دروازے سعد، خدا ہٲوِنو أچھو۔ بابُ سعدس نِش تھاوُکھ نوٗرِ جناب زینب کبریٰ۔ یِتھ کٔنۍ أسۍ چھِ جمع اتٮ۪س لوٗکن ہُنٛد ازدحام، مگر لُکھ چھِکھ ونان، نوٗرِ زہرا چھِ فرمٲیش کران، ہے، اگر تُہۍ أسۍ یزیٖدس پیش چھِو کرٕنۍ، گٔژھِو کٔرِو پیش، مگر یتھ وتہِ پٮ۪ٹھ مت تھٲوِو اَسہِ۔ دوٚپس، أسۍ وَنو یزیٖدس۔ یزیٖدن دوٚپ، "نہ، تھٲیِو، أتھی تھٲیِو، أتھی تھٲیِو راتس۔" مگر عزادارو، اکھ رٮ۪وایت چھِ نو بانگ۔ تتہِ چھِ ستھ یِوان وٕنکیٚس تہِ پرنہٕ۔ امہِ بغٲر پران چھِ بانگ۔ 40 بانگ تہِ بوز جناب۔ وارٕ تھٲیزیو یاد، تُہۍ چھِو دپان مُشکِل کُشا چھُنہٕ مُشکِل کُشٲیی کران۔ جناب زینب کبریٰ پھیوٗر نجف روے مُبارک۔ دوٚپنس، بابا، ییٚمہِ کھۄتہٕ مُصیٖبت وقت آسہِ نہٕ کانٛہہ۔ اَسہِ حظ چھِ پرٛٮ۪تھ مُلکٕکۍ لُکھ تماشہٕ وٕچھان، مگر سر ژادر چھَنہٕ کِہیٖنۍ۔ بہٕ اعجاز آو امیر المومنین۔ جناب زینب کبریٰ دیُتُن تسلی، دوٚپُن، صبر کر، صبر کر، صبر کر۔ مگر حضراتو، تمام بیٖبن دیُتُن تسلی، مگر حضرت سکیٖنہ چھِ ژلان۔ امیر المومنین گوٚو، رٔٹِن یہِ ٹٲٹھ کوٗر۔ اکھ رٮ۪واج چھِ یہِ تہِ۔ دوٚپنَس، یا سکیٖنہ، ژٕ کیٛازِ ژٔجِکھ؟ دوٚپنَس، بٔڈۍ بابا، بہٕ کَرے اکھ گرٛاکھ۔ دوٚپنَس، بٔڈۍ بابا، اَز ژٕ چھُکھ پننہِ کورِ تَوَے آ۔ ہے، مےٚ ژھٲنٛڈِکھ ژٕ کربلا پٮ۪ٹھ واریاہَن جایَن۔ حضرت سکیٖنہ وَنان، دَپان، جامے مُبارکہ کَرُن تَنہِ یَلہٕ۔ دوٚپنَس، یا سکیٖنہ، وُچھ، یہِ ژےٚ شُمُر اوسُے تٲجیانہٕ لایان، ظٲلِم ٲسی لایان۔ مےٚ وُچھ، نموٗد چھُنہ مےٚ وُنہِ اکھ شانِ مُقدسن یِم۔ مگر عزادارو، دَپان، پگاہ دوٚپکھ ژٲنِو۔ ییٚمہِ ساتہٕ یِم ژٲنِکھ، یزید اوس پٮ۪ٹھ تختس شراب چٮ۪وان اوس۔ امام حسن نور سر برونٛٹھ کنہِ ڈولان۔ بس، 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 بس۔ مہربٲنی، مہربٲنی، مہربٲنی۔ مےٚ چھُ احترام سۭتۍ۔ تس ٲسۍ سرِ شاہ اصغر زن تریش منگان اوس۔ مول پوٚتُر اکھ أکِس کُن وٕچھان، زار زار ودان اوس۔ یہِ حال ٲس وٕچھان بیٖبی سکیٖنٕے۔ ٲس لوٚت لوٚت اکھ کڑان او، ژھٹہِ فریادا دَدِ وَدِ دِلے۔ ودان بایو، ژےٚ مرنٕچ تریش پیٖچی نہٕ۔ اوس یزدس 5 ؤرِش کورِ ہنا، سُہ حال وٕچھِتھ آیہِ لارانو، وٕچھُن آبہٕ پوٚژھ بَر گٔمٕتۍ کم کم گُلے۔ دُنیاہَس منٛز چھِ قٲدۍ ییٚلہِ لۄکُٹ بَچہٕ یی، یہِ چھُ مٲلِس کھسان شانَس پٮ۪ٹھ۔ أمِس ملعوٗنَس کھٔژ یہِ کوٗر شانَن پٮ۪ٹھ۔ دوٚپنَس، مےٚ وَن تہٕ نوٚم سَر ہا کٕہٕنۍ۔ دوٚپنَس، یِم ٲسۍ مےٚ گٔمٕتۍ روگردان، یِم مٲرۍ در صحرایہِ کربلا۔ یزیدَس کوٗر پَنٕنۍ رملا وَنان، دوٚپنَس، لعنت ٲسۍ نَے۔ دوٚپنَس، اگر نوٚم بٔڑۍ سَر ژےٚ ٲسی روگردان گٔمٕتۍ، مےٚ وَن تہٕ یُس یہِ لۄکُٹ سَر چھُ، أمۍ کیٛاہ اوس کوٚرمُت؟ أمۍ لۄکُٹ سَر کیٛاہ اوس کوٚرمُت؟ ژٕ آسہٕ أمِس تَل۔ أمۍ سَرن کیٛاہ اوسُے کوٚرمُت؟ مگر یہِ چھُ یزیٖدس سوال کران۔ دوٚپنَس، مےٚ وَن تہٕ بیٛار ظٲلمو، تُہۍ بوٗزِو، یہِ لوٗچ سرہن کٕہٕنٛز چھِ؟ شبیٖنَے چھَس آفتاب۔ یہِ لۄکُٹ سر کٕہُنٛد چھُ؟ یہِ آفتابٕکۍ پٲٹھۍ پرٛزلان چھُ۔ موتھن کیٛازِ آباب؟ کٔرۍزیو معٲفی۔ سۄ ما آسہِ ودان پننہِ پوٚترٕ مایے، کوٚم پٲٹھۍ چھِ معصوٗم کوٚرتھن تریشہِ دادِ ضایع۔ مگر أمِس گژھِ سٮ۪ٹھاہ ٹوٹھ ییٚلہِ یَتھ کرُن سر۔ دوٚپنَس، یہِ دِن مےٚ۔ دوٚپنَس، گژھ نِن۔ یُتھُے اَنہِ سر تُل، کینٛہہ قدم کٔرۍ أمۍ سوٗنٛچ دیوان منٛز۔ مگر اَتٮ۪تھ آیہِ حضرت سکینہ، دوٚپنَس، ژٕ کوٚت نِوان یہِ میٛٲنِس بٲے سُنٛد سر؟ دوٚپنَس، یہِ چھُے ژےٚ بوے؟ دوٚپنَس، آ، یہِ چھُ بوے۔ دوٚپنَس، مےٚ آے دَسوان چھِ، مےٚ آے گوشوار، ژےٚ کَتہِ چھی؟ دوٚپنَس، تِم نِہَم کربلا منٛز۔ دوٚپنَس، وَلہٕ تیٚلہِ مےٚ سۭتۍ، وَلہٕ تیٚلہِ مےٚ سۭتۍ، وَلہٕ مےٚ سۭتۍ۔ بس حضرت زہرا سٕنٛدۍ ناو، بس یہِ ٲش مانٛگن دیٖزیو۔ ییٚلہِ یہِ گٔیہِ، اَتہِ چھِ یزیٖد سٕنٛدِس گرس منٛز مومنہ، یَس ناو چھُ ہندا۔ ہندا چھِ وَنان، خۄدایا، سُہ کُس دۄہ آسہِ، ییٚلہِ بہٕ مدینہ پاک گژھٕ؟ مےٚ چھُ گفٹ اوٚنمُت منزُل قۭمتی، بہٕ نِمہٕ ہا یہِ منزُل۔ تانۍ وُچھُن کوٗر پنٕنۍ سر ہٮ۪تھ پکان، تس پتہٕ پتہٕ اَڑٕ کٔج زار زار ودان۔ حضرتو، یہِ اکھ کتھ ونہٕ بہٕ اتٮ۪تھ، کیازِ تُہۍ بوٗزِو۔ ییٚلہِ ہندا چھُ وُچھان حضرت سکینہ سٕنٛدِ رویہِ مُبارکس کُن، أمۍ ترٛوو نظرا، دوٚپُن، ہے، یہِ گژھِ آسٕنۍ تھدِ خاندانٕچ۔ دوٚپنَس، کوٗر، بہٕ وَنَے ژےٚ زٕ ترٛےٚ کَتھٕ ژےٚ۔ دوٚپنَس، وَن۔ دوٚپنَس، مےٚ چھُ باسان، چانہِ رویہِ مُبارک زَو۔ تُہۍ نہ سا ؤنۍزیو نہٕ اِمامَس، بہٕ وَنہٕ نوٚمَن حضرت۔ دوٚپنَس، جِگر ژوٚٹتھَم کوٗریو وۄنۍ۔ ژےٚ ما چھی یہِ مرگن؟ ژےٚ ما چھی یہِ مرگن؟ تُہۍ ؤنِو یہِ طوٗفانو کوٚرمُت۔ بس۔ امام حسین پنٕنۍ مرضی۔ کوٗر یِہوٚے ژےٚ ما۔ صبر، صبر، صبر۔ دوٚپنَس، ژٕ وَن مےٚ، ژٕ کَتہِ چھَکھ تہٕ ژٕ کٕہٕنٛز چھَکھ؟ دوٚپنَس، واتَم بابہٕ شوہ حسین، مدیٖنہٕ چھَس آسان۔ دوٚپنَس، بہٕ تے مدیٖنہٕ چھَس۔ امام حسین کوٗر چھَکھ ژٕ، وَن ناو کیٛاہ چھُے؟ دوٚپُن، مےٚ چھُ یِتھ کٔنۍ ناو۔ دوٚپنَس، تیٚلہِ وَن مےٚ، امام حسین سوٗزا خۄدایَن اولاد؟ اولادہ سوٗزنَس، مےٚ چھُے قۭمتی منزُل تھوٚومُت اَتھ۔ دوٚپنَس، آے یزیٖد سٕنٛدِ آشِنۍ، یَس شہزاد سٕنٛدِس بارَس منٛز مےٚ ژٕ پرٛژھان چھَکھ، تَسُنٛد سر چھُے ژےٚ برونٛٹھ کَنہِ۔ دوٚپنَس، رملا، رملا وۄتھ حظ، وال ہیر سُہ منزُل۔ اوٚنُکھ منزُل، یزیٖد سٕنٛز زنان یۄس چھِ آشِنۍ، بیٚیہِ یزیٖد سٕنٛز کوٗر، یِم چھِ علی اصغرس الراوان۔ یِم چھِ الراوان علی اصغرس۔ پتہٕ مالیو تٔمۍ سٕنٛدے پاسہٕ تھٲیِو پتہٕ سارنٕے سان۔ بے اولاد کٔرِن اولاد صالح عطا۔ بٮ۪مارن بخشن تٔمۍ سٕنٛدے پاسہٕ شفا۔ مگر دوٚپنَس، ژٕ وَن تہٕ مےٚ، تُہۍ کِتھ کٔنۍ چھِو یِتھ کٔنۍ، تُہۍ چھِو أمِس واقعہ وَنان مےٚ کہِ اَسہِ کیٛاہ گوٚو؟ أسۍ کَتہِ آیہِ شہیٖد یِم کَرنہٕ؟ أسۍ کِتھ کٔنۍ آیہِ أسیٖر بَناونہٕ؟ دوٚپُس، ہے، بہٕ چھَسے مدیٖنٕچ۔ اَکھ کَتھ پرٛژھے بہٕ۔ دوٚپنَس، وَن۔ بہٕ چھُس زۄچہِ خٲدِم حُسینَس وَنان معٲفی۔ اَکھ پرٛژھُس بہٕ بَس۔ دوٚپنَس، بہٕ چھَسے مدیٖنچی۔ أسۍ ٲسۍ گژھان امیر المومنینَس درخواست۔ دَپان ٲسِس، ژٕ دِ تہٕ اجازت، أسۍ کرو جناب زینبن ملاقات۔ ییٚمہِ ساتہٕ سُہ اجازت دی ہے، مدیٖنٕکۍ بازر ٲسۍ سٲری بنٛد گژھان۔ ژٕ وَن مےٚ، سۄ چھا وارے؟ سۄ چھا ٹھیٖکھٕے؟ آوُس نوجوٲنی، آوُس نہٕ پننہِ أچھِ منٛز۔ یِہوٚے دَپان۔ مگر جناب سیدس اختصار سان جواب ونان۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، بلا بہٕ بلاے۔ دوٚپنَس، بیٖبی یِہوٚے، سۄ چھِ نِشہِ یزدس، سۄ چھِ نِشہِ یزدس۔ تُہۍ ؤنِو میانیو جوانو، بہٕ کران باے باے۔ وۄتھ تیٚلہِ کر۔ آ بیبی آیہِ سۄچھِ نِش یزدان، وۄتھ تیٚلہِ کر۔